اکھ کوٗر، اکھ زنان اگر نوکری کرِ، اتھ کیٛاہ مُشکل چھُ؟ ؤلِو زانو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنٮ۪تھ دیٖنن حق چھُ أکِس مردس دیُتمُت، یِتھ کٔنٮ۪تھ چھُن أکِس زنانہِ، أکِس کورِ تہِ حق دیُتمُت کہِ سۄ تہِ ہیٚکہِ کٲم کٔرِتھ، سۄ تہِ ہیٚکہِ نوکری کٔرِتھ، سۄ تہِ ہیٚکہِ مُلازمت کٔرِتھ۔ ولی أکِس کورِ خٲطرٕ چھِ أمۍ دیٖنن کینٛہہ شرط تھٲومٕتۍ، کینٛہہ شروٗط تھٲومٕتۍ، تَمہِ پتن ہیٚکہِ اکھ کوٗر یہِ نوکری کٔرِتھ۔ گۄڈٕنیُک شرط یہِ کہِ یتھ منٛز یہِ گژھِ، یہِ گژھِ اسلٲمی نگاہن منٛز صحیح کٲم آسٕنۍ۔ اسلٲمی نگاہن منٛز گژھِ نہٕ یہِ کانٛہہ بُرٕ کٲم، کانٛہہ غلط کٲم آسٕنۍ کِہیٖنۍ۔ دوٚیِم کٲم، یہِ گژھِ نہٕ نامحرمن سۭتۍ مخلوٗط گژھٕنۍ اتہِ کِہیٖنۍ تہِ نہٕ۔ ولی امہِ پتن تہِ وۄنۍ اگر اتھ جایہِ نامحرم کٲم آسن کران، اتھ جایہِ گژھِ یہِ پننِس پردس، پننِس کردارس، پننِس اخلاقس خیال تھاوٕنۍ۔ تہٕ ترٛیٚیِم چیٖز، اگر خانٛدرٕ واجیٚنۍ زنان آسہِ، أمِس گژھِ پننِس شوہر سُنٛد، پننِس خانٛدار سُنٛد اجازت آسُن ضروٗری۔ اگر یِم ترٛےٚ شرط أکِس زنانہِ ٲسۍ، یہِ ہیٚکہِ کٲم کٔرِتھ، امہِ علاوٕ ہیٚکہِ نہٕ کٲم کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ امہِ علاوٕ اگر مراجع کرامن ہٕنٛز نظریہ وٕچھو، مراجع کرام تہِ چھِ یِمے ترٛےٚ شرط فرماوان کہِ امہِ پتن ہسا ہیٚکہِ اکھ زنان کٲم کٔرِتھ۔